سلاماتس شفیع المذنبینس نوٗر کِس سیٖنس۔ مولوی انور رحمت اللہ دپان، سلاماتس شفیع المذنبینس نوٗر کِس سیٖنس، علم ناشراہ چھُ جلواتس، فدا چھُس تٔمۍ سٕنٛدِس دیٖنس۔ اخلاقِ مبارک کیٛاہ اوس؟ سلاماتس چھُ ووٚدمُت ییٚمہِ گۄفن گارن اندر راتس۔ کمہِ موٗجوٗب؟ صدارت حض؟ کمہِ موٗجوٗب؟ رۄپیو موٗجوٗب حض؟ بدل کُنہِ چیٖز موٗجوٗب حض؟ سلاماتس چھُ ووٚدمُت ییٚمہِ گۄفن گارن اندر راتس، بخشتم اُمتس سجدس اندر روٗزِتھ منگان ذاتس۔ رۄبس منگان، اللہم اغفر لامتی، رۄبا میٲنِس اُمتس کٔرزِ، مگر یِمن ما چھِ پتہ میٲنۍ اُمتی گژھن بدکٲری ہٕنٛدۍ شکار؟ یِمن ما چھِ پتہ میٲنۍ اُمتی کرن نعوذ باللہ لتہٕ موٚنٛڈ میانٮ۪ن سُنتن؟ أمِس چھُ اہلِ حدیثس تہِ سُنت مشرب، أمِس چھُنہٕ یادٕے نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ تکلیف، أمِس چھُنہٕ یادٕے نبی علیہ الصلوۃ والسلام ٲسۍ ودان کمہِ موٗجوٗب؟ رۄب گژھٮ۪م اُمتس مغفرت۔ قیامت ییٚلہِ برپا گژھِ نا، سٲری آسن ونان، نفسی، نفسی، رۄبا مےٚ دِ نجات، رۄبا مےٚ دِ نجات۔ اکٲے آواز آسہِ، یا رب امتی، امتی، یا رب امتی، امتی، اے میانہِ رۄبا، میٲنۍ اُمت۔ ہے میانہِ رۄبا، میٲنۍ اُمت، میٲنِس اُمتس کر مغفرت۔ یہِ آسہِ غمخوار پیغمبر محمد رسول اللہ۔ تۄہہِ کیٛاہ چھُو زونمُت؟ تۄہہِ کیٛاہ کوٚروٕ پننِس اخلاقس سۭتۍ، پننِس سیرتس سۭتۍ؟ تۄہہِ کۭژاہ وفادٲری کٔروٕ نبی علیہ الصلوۃ والسلام سٕنٛدِس منہجس سۭتۍ؟ مولوی انور رحمت اللہ علیہ کرن بیان، یِم ٲسۍ منگان رۄبس، اے عرشہِ والہِ، میٲنِس اُمتس کٔرزِ مغفرت۔ یُتُے یوت حض دپان، سلاماتس یس شمشیر منشے زندگی موجود، بچاوان ظٲلمن لیکن ظلم تس نِش کران نابود۔ واریاہ مثال۔ ییٚلہِ آیاو ثمامہ بن اثال رضی اللہ تعالیٰ عنہ نبی علیہ الصلوۃ والسلامن شہید کرنہِ، ہیوٚک نہٕ وٲتِتھ۔ أمۍ ٲسۍ کینٛہہ صحابہٕ کٔرمٕتۍ شہید۔ امہِ پتہٕ نبی علیہ الصلوۃ والسلام اوس صحابن دیُتمُت حکم، ییٚتٮ۪ن وٕچھُن تٔتی مٲرزِہُن۔ صحابن ٲس نہٕ پَیی، یِمو اوٚن گٔنٛڈِتھ، انجان نفرا وٕچھُکھ راتھ کیُتھ۔ یِمو اوٚن، تھووُکھ مسجد نبویس اندر گٔنٛڈِتھ۔ ییٚلہِ سحرس آو اخلاقُک پیکر محمد رسول اللہ، فرمووُکھ، أمِس متعلق اوس حکم، ییٚتٮ۪ن وٕچھُن تٔتی مٲرزِہُن۔ وۄنۍ چھُو اوٚنمُت، مگر وۄنۍ چھُنہٕ مارُن۔ اخلاقِ مبارک وٕچھِو کیٛاہ چھُ۔ فرموس، یا ثمامہ، ما عندک؟ ثمامہ، کیٛاہ دلیل؟ دوٚپُن، اگر یلہٕ ترٛٲیہُم، سۄ گٔے تُہنٛز مہربٲنی۔ اگر مال چھُو ضروٗرت، بہٕ کرہو مالا مال۔ اگر مٲرِہُم تہٕ اکھ قٲتل مٲرِہُن۔ فرموس، تَلہٕ سا میٲنِس روے مبارکس کُن دِ نظرا۔ دوٚپُن، مےٚ چھُ دُنیاہس اندر ساروی کھۄتہٕ ناپسند روے تُہُنٛد روے مبارک، یا رسول اللہ صلی اللہ علیہ وسلم۔ نعوذ باللہ۔ فرموس، میٲنِس شہرس مدینس کُن دِ نظر۔ دوٚپُن، سارے شہرو منٛز چھُم ناپسند تُہُنٛد مدینہ۔ اللہ اکبر۔ ترٛٮ۪ن دۄہن چھُ یِہوٚے ماجرا چلان، یِہوٚے دلیل چلان۔ نبی علیہ الصلوۃ والسلام چھُ ونان صحابن، میانہِ اوٗنٹنہِ وٕچھِو دۄد، سُہ دِیِو أمِس قٲدِس ثمامس۔ أمۍ اوس نہٕ دِلہِ مبارکس واتنومُت تکلیف رسول اکرمس صلی اللہ علیہ وسلمس۔ صحیح البخاریس اندر چھُ حدیث مبارک۔ ترٛیٚیہِ دۄہہِ بعد فرمووُکھ، اطلقوا ثمامہ، ثمامہ کٔرِہُن آزاد۔ اللہ اکبر، اللہ اکبر۔ أمِس متعلق حکم اوس یہِ مارِہُن۔ وۄنۍ اوٚنوٕ رٔٹِتھ، وۄنۍ چھُنہٕ مارُن کینٛہہ۔ ترٛیٚیہِ دۄہہِ بعد چھُ أمِس قٲدِس آزاد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "اطلقوا ثمامة۔" بالفاظ دیگر، ییٚلہِ یہِ نٮ۪بر درٛاو، أمۍ آسہِ سوٗنٛچمُت، مےٚ وَنہِ موج، ژٕ کَتہِ اوسُکھ ترٛٮ۪ن دۄہَن؟ مےٚ وَنہِ خاندارِنۍ، ژٕ کَتہِ اوسُکھ ترٛٮ۪ن دۄہَن؟ یہِ دَپٮ۪س، ہے، بہٕ اوسُس مُسلمانو کوٚرمُت گِرفتار۔ ہے، تِمن کُس سردار؟ مےٚ ترٛٲو نہٕ رویہِ نازنیٖنَس کُن نظر، دِلن دِژٕس گوٲہی۔ بظٲہِر گوکھ ژٕ آزادٕے ثمامہ، مگر اخلاقِ مبارکن بدلوو۔ ثمامہ رضی اللہ تعالیٰ مدینہ نٮ۪بر درٛاو، أکِس جایہِ کِہرِس اندر کوٚرُن سرٛان تہٕ واپس آو۔ فرموو، ثمامہ، ژٕ کیٛازِ آکھ واپس؟ دوٚپُن، بظٲہِر کوٚروس آزاد، مگر وُمبرِ سُنٛد بنووتھس غلام۔ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ سلامتس یس شمشیر منٛز چھے زندگی موجود، بچاوان ظٲلمن لیکن ظلم تس نِش کران نابود۔ یُتُے یوت حض، سلامتس گۄناہگارن رٹان یُس نالہٕ متہِ یکدم۔ اگر کٲنٛسہِ غلطی آسہِ گٔمٕژ، سُہ چھُنہٕ کٔڑِتھ ژھُنُن، سُہ چھُ اَنُن ولی مسجد۔ رب العالمین چھُ غفور الرحیم، تٔمِس چھُ اخلاقُک درس دیُن۔ سلامتس گۄناہگارن رٹان یُس نالہٕ متہِ یکدم، شفیقہ تس بران شفقت، مگر گۄناہن کران برہم۔ سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ دندانِ مبارک تہِ شہید، روے مبارکس خوٗنِ مبارک تہِ یِوان۔ سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامتس ہرایس نوٗر خوٗن آلوٗد تتھ مویس۔ یتیٖمن سۭتۍ کیٛاہ؟ سلامتس دِوان پھش یُس یتیٖمن شاننٕے ساران۔ سلامتس ییٚمِس پتہٕ پتہٕ چھِ دولت سۄن تہٕ رۄپھ لاران۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ سانہِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ، بہتریٖن ماڈل، اخلاقِ مبارک، سیرتِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔژھِن سٲنۍ زندگی یِہنٛدِس اخلاقِ مبارکس قربان۔ مگر ہاے افسوس، آز چھُنہٕ یُتھ اخلاق نظرِ گژھان۔ أزیُک معاشرٕ چھُنہٕ یُتھ معاشرٕ نظرِ گژھان۔ أزیُک معاشرٕ چھُ ڈُبیومُت گۄنہن اندر، بُرٲین اندر۔ یِمن روٗد نہٕ یاد پنُن پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ از ییٚمِس معموٗلی دولت تہِ میلان، پونٛسہٕ یِوان، یہِ چھُ پننِس پانس بدلٕے کینٛہہ تان سمجھان۔ یہِ چھُ پننِس پانس اندر بدلاو انان۔ یہِ چھُ پنُن پان معاشرس اندر الگ دِوان پیش کٔرِتھ۔ دپان، ہے، بہٕ چھُسے رۄپیہِ وول۔ أمِس دپان، ژٕ کیازِ دوٗر لاگان؟ ژٕ کیازِ سکوٗٹرس پٮ۪ٹھ تیز تیز پکان؟ دپان، ہے، ژٕ کُس گوکھ میون؟ ہے، ژےٚ کیٛاہ چھُے مےٚ سۭتۍ؟ کاش یہِ سمجھِ ہے، مےٚ کُس اخلاقُک درس دیُت قرآنن تہٕ صاحبِ قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ یژھان چھِو کائنات کِس معاشرس گژھِ بہار یُن، واللہ العظیم چھُنہٕ ییٚمہِ بغٲر کانٛہہ چارٕ، یوٚتتھ تام نہٕ تُہۍ سُہ اخلاق اپنٲیِو، ییٚمہِ اخلاقُک درس پننِس اُمتس دیُت محمد رسول اللہ صلی اللہ علیہ وسلمن۔